اسلام علیکم دوستو، مےٚ چھُ اُمید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ اصل پٲٹھۍ۔ دوستو، یتھ ویڈیوس منٛز کرو أسۍ أکِس لڑکی متعلق کتھ یُس تُہۍ سکریٖنس پٮ۪ٹھ چھُون وٕچھان۔ دوستو، أمِس چھُ ناو شازیہ بیگم، یہِ چھُ روزان ڈانگرپورہ رفیع آباد۔ دوستو، یہِ چھِ مِسِنٛگ، پاے چھنہٕ کینٛہہ کہِ یہِ کوٚت چھِ گٔمٕژ۔ یہِ چھِ گرِ درٛٲمٕژ، تمہِ پتہٕ چھنہٕ پاے کینٛہہ کہِ یہِ کوٚت چھِ گٔمٕژ، تمہِ پتہٕ چھِ یہِ مِسِنٛگ۔ تہٕ وۄنۍ چھِ أہٕنٛدۍ گرِکۍ کران رِکویسٹ، مہربٲنی کٔرِتھ اگر أمِس کُنہِ تہِ جایہِ کانٛہہ تہِ وٕچھ، بۄن کَنۍ چھِ نمبر دِتھ، یِمن نمبرن پٮ۪ٹھ کٔرزیو ضروٗر کنٹیکٹ تاکہِ یہِ واتہِ ہا پنُن گرٕ واپس۔ یہِ ویڈیو کٔرزیو زیادٕ کھۄتہٕ زیادٕ شیر تاکہِ یہِ واتہِ ہا باقین لُکن تام تہٕ یہِ واتہِ ہا جلدی یہِ پنُن گرٕ واپس۔ اگر أمِس کُنہِ تہِ جایہِ کانٛہہ تہِ وٕچھ، مہربٲنی کٔرِتھ کٔرزیو یِمن نمبرن پٮ۪ٹھ کال۔ باقٕے مِلو أسۍ نٔیِس ویٖڈیوس منٛز۔ توٚتَس سمجھو تۄہہِ سارنٕے، اللہ حافظ۔